مےٚ نیٚچوٗ کھسہِ، ییٚلہِ مےٚ نیٚچوٗ کھسہِ آبہٕ منٛز، بہٕ کھٮ۪مہٕ تیٚلہِ۔ نیٚچوٗ کھسہِ آبہٕ منٛز؟ اَدٕ سُہ کھسہِ نا وۄنۍ، ژٕ کیٛازِ چھَکھ ہٮ۪وان ٹٮ۪نشَن؟ أمۍ کھیوٚو نا کِہیٖنۍ۔ نہ، نہ، بہٕ کھٮ۪مہٕ توٚتام۔ ژٕ دِ أمِس چاے گۄڈٕ۔ افسوس دُنیا، کٲنٛسہِ معلوم سمسار سٲتھی۔ افسوس دُنیا، کٲنٛسہِ معلوم سمسار سٲتھی۔ پتو لاکن وُچھتہٕ کم کم مزٕ۔ بہٕ چَمہٕ ژےٚ سۭتۍ تیٚلہِ۔ چانہِ موٗجوٗب چَمہٕ بہٕ۔ ژٕ تہِ بَناو مےٚ چاے۔ بَناو ژٕ أمِس ماجہِ چاے۔ میون نالہٕ موٚت کَرُن چھا پَے کیٛاہ چھُ؟ یہِ حظ چھِ محبت مےٚ۔ خۄدا رسوٗلَس پٮ۪ٹھ صلی اللہ علیہ وسلم چھُس بہٕ یہِ پین سَمجھان۔ مےٚ چھِ پَتہ، بہٕ آس أمِس ماجہِ نِش راتھ پٮ۪ٹھ ٲسٕم دَگ یَتھ کرٛیٚہن مازَس۔ مےٚ دوٚپ، نہ، أمِس ماجہِ نِش یِمہٕ بہٕ۔ میٛانہِ یِنہٕ سۭتۍ نہ یی نہٕ، سُہ گژھِ نہٕ زِندٕ کینٛہہ۔ مگر أمِس ماجہِ تھاوٕ بہٕ اَتھٕ۔ أسۍ حظ چھِ اُمتِ نبی صلی اللہ علیہ وسلم۔ اگر أسۍ اَتھٕ تھاوو نا کٲنٛسہِ کَلَس پٮ۪ٹھ، اَمہِ سۭتۍ چھِ دِلُک بور چھُ ہٹان اِنسانَس۔ بہٕ آس أمِس ماجہِ نِش خۄدایَس پَتہٕ دِلہٕ آس بہٕ أمِس نِش۔ أسۍ تہِ کَرو دُعا، یِم پوٗرٕ کشمیٖر چھِ وٕنکیٚنَس وٕچھان أمِس ماجہِ ہُنٛد اولاد تہٕ تٔمۍ سُنٛد اولاد۔ تِم چھِ وٕنکیٚنَس آبَس منٛز، بیٚیہِ چھُ بیٛاکھ بَچہٕ بِچور، تٔمۍ سُنٛد مول تہِ چھُ پریشان۔ تہٕ اللہ تعالیٰ ہَس کُن کَرو أسۍ رجوع وٕنکیٚنَس۔ اللہ تعالیٰ أنِن تُہُنٛد، ییٚمہِ دٔریاے جہلِم منٛز گٔژھِن تِم ڈیڈ باڈی ترٛٲوِتھ۔ آمیٖن۔ یا اللہ، آمیٖن، میٛانہِ خۄدایو۔ میٛانہِ یِنہٕ سۭتۍ یی نہٕ یوٚتَتھ ماجہِ خۄدایو۔ سُہ اولاد واپس کینٛہہ، مگر میٛانہِ ییٚمہِ نالہٕ مَتہِ سۭتۍ مِلہِ ماجہِ میٛانہِ دِلاس۔ یہِ موج چھِ راتہٕ پٮ۪ٹھَے اوٚش ہاران، راتہٕ پٮ۪ٹھ چھِ یہِ اوٚش ہاران، یہِ چھِ تیوٗت اوٚش ہاران، یہِ چھِ مےٚ پَتہ۔ میٛانہِ خۄدایو۔ کینٛہہ چھُنہٕ، ژٕ مہ ہیٚکھ ٹٮ۪نشَن، ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن؟ گژھِ نہٕ۔